आप देख रहे हैं डीडी कशिर, एहसास कश्मीर का। فوجٕ طرفہٕ خواتین ہنرمند بناونہٕ خٲطرٕ مہیا کرنہٕ یِوان ٹریننگ۔ ٹورزمس ریلیٹڈ کورس خٲطرٕ طٲلب علمن آف لاین کلاسز کرنہٕ آمٕتۍ شروع۔ تہٕ پردھان منتری گرامین سڑک منصوبس تحت گٲمی علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع۔ آیندٕ ڈیٹ لاین کشمیر کِس بیٚیِس قسطس منٛز۔ کتھ ٲسِن شہری علاقن یا پتہٕ گٲمی علاقن ہٕنٛز، زنانہٕ چھِ بااختیار بنان۔ تِمہٕ چھِ پننہِ وقتُک صحیح استعمال کرُن زانان تہٕ ہنرمند بننہٕ کہِ وتہِ کُن برونٛہہ پکان۔ تٕہنٛز دلچسپی گوٚژھ پوچھر میلُن تہٕ تٕہنٛزِ توانٲیی گٔژھ نٔو سمت میلٕنۍ۔ یہِ مدِ نظر تھٲوِتھ چھُ فوجہِ طرفہٕ بڈگام کِس شریف آبادس منٛز خاص پٲٹھۍ خواتینن ہٕنٛدِ خٲطرٕ یہِ ٹریننگ سینٹر قٲیِم کرنہٕ آمُت۔ سسٹینیبل سکل ڈیولپمنٹ پروگرامس تحت چھِ ییٚتہِ سِلٲے تہٕ کڑٲے ہٕنٛز ٹریننگ مہیا کرنہٕ یِوان، تاکہِ تِم ہٮ۪کن اتھ کامہِ منٛز مٲہِر بٔنِتھ، خود کفیل بننہٕ چہِ وتہِ کُن ہٮ۪کن تِم برونٛہہ پٔکِتھ۔ شال، سٹال، جو أسۍ چھِ ییٚتہِ سٹال، شال، سوٗٹن ہٕنٛز کڑٲے، سورُے کینٛہہ کران۔ یہِ کٲم ہیٚچھنس منٛز چھِ لگ بگ 6 رٮ۪تھ لگان۔ یہِ ہیٚچھنہٕ پتہٕ چھِ أسۍ 4-5 ساس کمٲوِتھ ہٮ۪کان۔ آرمی ہُنٛد چھُ اسہِ اتھ منٛز پوٗرٕ تعاوُن میلان۔ تِم چھِ اتھ منٛز اسہِ تمام قٕسمٕچ مدد کران۔ خوتوٗنن پزِ امہِ قٕسمٕچ ٹریننگ کرٕنۍ۔ امہِ سۭتۍ ہٮ۪کن تِم آسٲنی سان خۄد کفیل بٔنِتھ۔ ییٚتہِ چھِ تِمن تمام قٕسمن ہٕنٛز سہوٗلیت فراہم کرنہٕ یِوان۔ سِلایہِ مِشیٖنہِ سۭتۍ چھُ تِمن را میٹیریل تہِ فوجہِ طرفہٕ مہیا کرنہٕ یِوان تہٕ مُختٔلِف رنٛگن ہُنٛد خوٗبصوٗرت ڈیزائن تیار کرنُک ہُنر تہِ چھِ تِم ہیٚچھناونہٕ یِوان تہٕ یہِ ہُنر ہیٚچھنس منٛز خواتیٖنن ہٕنٛز دلچسپی چھِ وٕچھنس لایق۔ یہِ وارٕ وارٕ ٹرینر سٕنٛزِ گائیڈنسہِ منٛز چھُ تٕہنٛدِس ہُنرس وُجار یُن شروٗع گوٚمُت تہٕ اَمہِ سۭتۍ چھُ اَمِچ مقبولیت تہِ بڑان۔ ییٚتہِ یُس سازو سامان تِم تیار کران چھِ، سُہ چھُ بازرس منٛز کٕننہٕ یِوان تہٕ یہِ چھُ تٕہنٛزِ کمایہِ ہُنٛد اہم ذٔریعہٕ تہِ بنان تہٕ اَمہِ سۭتۍ چھِ تٕہنٛدِس حوصلس تہِ بُلندی میلان۔ ہم بناتے ہیں، ہمیں اس سے بہت فائدہ ہوا۔ اسہِ میوٗل امہِ سۭتۍ واریاہ فٲیدٕ۔ امیُک میٹیریل تہِ چھِ اسہِ یِمے لُکھ دِوان۔ تمہِ پتہٕ چھِ أسۍ سُہ بناونٕچ کٲم کران۔ لُکھ چھِ یور یِتھ تتھ مٔلۍ ہٮ۪وان۔ دوٗرِ دوٗرِ پٮ۪ٹھ چھِ لُکھ سون پٲداوار ہٮ۪نہٕ خٲطرٕ یِوان۔ لوٗکن ہٕنٛدۍ آرڈر مُطٲبِقٕے چھِ أسۍ سۄ پٲداوار تیار کران۔ تِم چھِ ونان زِ تِمن کمہِ قٕسمٕکۍ ڈیزائن گژھن۔ تمی مُطٲبِق چھِ أسۍ تِمن ہُنٛد سُہ سامان تیار کران۔ بازرس منٛز تہِ ہٮ۪کو أسۍ سُہ کٕنِتھ۔ اتھ سینٹرس منٛز چھِ دوٗر دراز علاقن ہٕنٛزٕ خواتیٖن یہِ ہُنر ہیٚچھنہٕ باپتھ یِوان۔ ییٚتہِ چھُ تِمن سِلایہِ کڑایہِ علاوٕ مُختٔلِف قٕسمن ہُنٛد سازو سامان تیار کرنُک تہِ ہُنر ہیٚچھناونہٕ یِوان۔ یہِ ہٮ۪کن کم پرِمژٕ لیچھمژٕ زنانہٕ تہِ آسٲنی سان ہیٚچھِتھ۔ تمہِ لحاظ چھِ یہِ تٕہنٛدِ خٲطرٕ اکھ ٹریننگ، ییٚمہِ چہِ بُنیٲز پٮ۪ٹھ تِہنٛدِ خٲطرٕ صنعتی ادارن منٛز نوکری ہُنٛد متبادل مہیا کرنٕکۍ امکانات تہِ بڑان چھِ۔ سۭتی ہٮ۪کن تِم اَمہِ ذٔریعہٕ خۄد روزگارس سۭتۍ تہِ جُڑِتھ تہٕ ہٮ۪کن خۄد کفیل بٔنِتھ۔ Women Empowerment Center, we are trying to train the local girls here who are أسۍ چھِ یَتھ سینٹرس منٛز لوکل کلاسس تربیت دِوان۔ یِم چھِ نزدیٖک نزدیٖک گامو پٮ۪ٹھ یور یِوان۔ ییٚتہِ چھِ یِمن بُنیٲدی طور آرِ کٲم ہیٚچھناونہٕ یِوان۔ اَتھٕ کٲم تہٕ سٕژنہِ کٲم تہِ چھِ یِمن ہیٚچھناونہٕ یِوان۔ بہٕ چھَس وَنُن یَژھان زِ یِم چھِ یہِ سٲرٕے کٲم اَصٕل پٲٹھۍ ہیٚچھان، ییٚمہِ سۭتۍ یِہنٛدِس ہُنرس وارٕ وارٕ نِکھار چھُ یِوان۔ اِنسٲنی وسیٖلن ہُنٛد بہتر استعمال چھُ تیٚلہِ مُمکِن، ییٚلہِ پرٛٮ۪تھ أکِس پننہِ صلٲحیت مُطٲبِق کٲم کرنُک موقعہٕ میلہِ۔ یہِ مدنظر تھٲوِتھ چھُ وزیر اعظم نریندر مودیَن کوشل بھارت کُشل بھارت پروگرامُک آغاز کوٚرمُت۔ اَمہِ خٲطرٕ چھِ مُلکہٕ کٮ۪ن الگ الگ حصن منٛز ٹریننگ سینٹر قٲیِم کرنہٕ آمٕتۍ تہٕ تَتہِ چھِ مُختٔلِف ٹریڈن منٛز ٹریننگ مُہیا کرنہٕ یِوان۔ شارٹ ٹرم ٹریننگ پروگرام ذٔریعہٕ چھِ تِم پننہِ پسنٛدٕ حسابہٕ ٹرینڈ کرنہٕ یِوان تہٕ یہِ چھُ تِمن روزگار مُہیا کرناونس منٛز تہِ اہم ثٲبت سپدان۔ آف لاین کلاسن ہُنٛد متبادل ہیٚکہِ نہٕ آن لاین کلاسز ٲسِتھ۔ طٲلبِ علم تہٕ وۄستادن درمیان رٲبطہٕ قٲیِم کرنٕکۍ چھِ مزید فٲیدٕ۔ طٲلبِ علمن نِش چھِ واریاہن قٕسمن ہٕنٛدۍ سوال آسان، یِہُنٛد جواب صرف اساتذہنٕے نِش میٖلِتھ ہیٚکہِ۔ تِم ہٮ۪کن اکھ أکِس نِش انٹرایکشن ذٔریعہٕ واریاہ کینٛہہ ہیٚچھِتھ۔ خاص کٔرِتھ چھُ یہِ ڈگری حٲصِل کرن والٮ۪ن بچن خٲطرٕ بے حد ضروٗری۔ یہِ مدنظر تھٲوِتھ آو سرینگرس منٛز واقع راج باغ کِس انسٹیٹیوٹ آف ہوٹل مینجمنٹ طرفہٕ آف لاین کلاسن ہُنٛد آغاز کرنہٕ۔ قۄدرتی چھِ طٲلبِ علم امہِ سۭتۍ راحت محسوٗس کران۔ سر، بہت اچھا لگ رہا ہے، اس لیے کافی ٹائم سے ہم لوگ سٮ۪ٹھٕے اصل اوس لگان۔ واریاہ وقتہٕ پٮ۪ٹھ چھِ أسۍ گری بِہِتھ۔ آن لاین کلاسز ٲسۍ أسۍ رٹان، مگر ییٖژاہ پڑھٲے أسۍ کالج یِتھ کٔرِتھ چھِ ہٮ۪کان، تِژھ چھِنہٕ أسۍ گرِ بِہِتھ کٔرِتھ ہٮ۪کان کینٛہہ تہِ۔ أسۍ چھِ یژھان سون گژھِ برونٛہہ کُن تہِ کیمپس کلاسز چلان روزٕنۍ۔ کٔشیٖر چھِ تِژھ جاے یوٚت زیادٕ ٹوٗرِسٹ یِوان چھِ، لہذا چھِ سانہِ خٲطرٕ امہِ کورسٕچ مزید اہمیت بڑان، تاکہِ أسۍ ہٮ۪کو اتھ سمتس منٛز پنُن پان بہتر طریقہٕ سۭتۍ رِپرزینٹ کٔرِتھ۔ انڈین انسٹیٹیوٹ آف ہوٹل management سرینگرس منٛز چھِ درُش مُلکٕکۍ طٲلبِ علم ڈگری حٲصِل کرنہٕ خٲطرٕ یور یِوان۔ اتھ منٛز چھِ ٹوٗرزمس سۭتۍ رِلیٹڈ کورس تہِ شٲمِل۔ کرونا وائرس کہِ خطرٕ کہِ پیش نظر ٲسۍ پٔتمہِ ؤری مارچس منٛز نٲفذ لاک ڈاؤن کِنۍ تمام قٕسمن ہٕنٛزٕ سرگرمی بنٛد گٔمژٕ۔ بچہِ تہِ ٲسۍ پنُن گرٕ واپس گٔمٕتۍ، تاہم تِہنٛز تعلیٖم گٔژھ نہٕ مُتٲثر گژھٕنۍ، تمہِ خٲطرٕ ٲسۍ آن لاین کلاسن ہُنٛد آغاز کرنہٕ آمُت۔ مگر وۄنۍ اتھ منٛز سُدھار یِنہٕ کِنۍ چھِ آف لاین کلاسز شروع کرنہٕ آمٕتۍ تہٕ سوشل ڈسٹنسنگ سۭتۍ دوٚیمٮ۪ن یِم زن احتیاطی اقدام چھِ، تِمن پٮ۪ٹھ پٔکِتھ چھِ بچہِ اتھ منٛز شرکت کران۔ یہ جو کووڈ کا جو پینڈمک تھا، انفارچونیٹلی، یہِ یُس کووِڈ پینڈمک چھُ، سُہ چھُ وُنہِ تہِ چلان۔ تمہِ کِنۍ اوس بچن دوٗر روزُن پیومُت۔ آن لاین کلاسز ٲسۍ چلان، مگر اتھ منٛز ٲس لِمِٹیشن۔ آف لاین ٲس یِم زن کلاسز ٲسۍ، تِم بچن برونٛہہ کنہِ اکھ أکِس سۭتۍ کتھ کرٕنۍ تہٕ تٕہنٛدۍ یِم تہِ مُدعا و مقصد ٲسۍ، تِم بوزٕنۍ، تِہنٛزٕ کتھٕ تِمن تام واتناونہِ، یہِ ہیٚچھناونہٕ خٲطرٕ چھُ وٲجِب طریٖقہٕ۔ یہِ اوس نہٕ سپدِتھ ہٮ۪کان۔ از ییٚلہِ کالج کھُلیو تہٕ أسۍ چھِ واریاہ خۄش۔ انسٹیٹیوٹ آف ہوٹل مینجمنٹ سرینگر چھُ مُختٔلِف صنعتی ڈیمانڈ پوٗرٕ کرنس منٛز اہم رول ادا کران۔ ییٚتہِ چھِ مُختٔلِف کورسز تہِ کرناونہٕ یِوان تہٕ اتھ منٛز چھُ Bachelor of Science in Hospitality and Hotel Administration, Diploma in Housekeeping سان Diploma in Bakery and Confectionery شٲمِل۔ اتھ منٛز چھِ الگ الگ کورس مِلٲوِتھ 300 کھۄتہٕ زیادٕ بچن دٲخلہٕ دِنہٕ یِوان تہٕ ییٚتہِ چھُ مضبوٗط انفراسٹرکچر تہٕ فیکلٹی ممبرن ہُنٛد اتھٕ واسطہٕ میلان تہٕ یہِ چھُ تٕہنٛزِ مجموعی ترقی یقینی بناونہٕ خٲطرٕ مددگار ثٲبت سپدان۔ On line classes of course چل رہے تھے، لیکن on line class on line classes ٲسۍ چلان، مگر تتھ منٛز اوس نہٕ سُہ امپیکٹ روزان یُس آف لاین کلاسن منٛز روزان چھُ۔ لہذا ییٚلہِ گورنمنٹن سکول تہٕ کالج کھولنُک اعلان کوٚر تہٕ اسہِ تہِ کوٚر یہِ کھولنُک فٲصلہٕ۔ تقریباً گٔیہِ 10 دۄہ یہِ کھُلیمتِس۔ پیرنٹن ہُنٛد تہِ روٗد اصل رول تہٕ ییٚتہِ چھِنہٕ صرف وادی ہٕنٛدی یٲتۍ بچہِ پران، درُس مُلکٕکۍ بچہِ چھِ یور یِوان تہٕ پیرنٹن ہُنٛد تہِ چھُ سپورٹ زِ تِم چھِ بچن یور سوزان تہٕ 50% بچہِ چھِ یور آمٕتۍ۔ وارٕ وارٕ چھِ باقٕے بچہِ تہِ یِنہٕ وٲلۍ۔ کورونا وائرس کِس خطرس منٛز درج سپدان کمی سۭتی چھِ تمام قٕسمن ہٕنٛزٕ سرگرمی شروع گٔمژٕ۔ جموں کشمیرُک ٹورزم تہِ چھُ پٹرِ پٮ۪ٹھ یِوان تہٕ یوتن شروع گژھُن تہٕ ییٚتِکۍ الگ الگ سیاحتی مقامن ہٕنٛز رونق چھِ بڑٕنۍ ہیٚژمٕژ۔ یہِ چھِ ٹورزم محکمچی کوٗشش تہٕ لوٗکن منٛز بیدٲری ہُنٛد نتیجہٕ زِ اتھ سۭتۍ چھُ کورونا وائرسُک ویکسین تہِ ایجاد کرنہٕ آمُت۔ وۄنۍ چھُ مُلکس منٛز ویکسینیشنُک ابھیان شروع کرنہٕ آمُت تہٕ لوٗکن چھُ ویکسینیشن کرنہٕ یِوان۔ وۄنۍ چھُ لوٗکن امہِ خٲطرٕ ہُشیار روزُن سٮ۪ٹھاہ ضروٗری تاکہِ سُہ دُبارٕ پھٔہلنُک خدشہٕ گژھِ نہٕ روزُن۔ یوٚتام علاج نیرِ نہٕ، توٚتام نہٕ سہلن۔ اتھ فلسفس پٮ۪ٹھ کٔرِن لُکھ عمل تہٕ امِچ چھِ درکار۔ یہِ چھُ سُہ ڈھانچہٕ یُس جلدی دُنیاہَس برونٛہہ کنہِ اکہِ نایاب مثالہِ ہٕنٛدۍ پٲٹھۍ پیش کرن وول ثٲبت سپدِ۔ یہِ ڈھانچہٕ چھُ جموں کشمیر کہِ ریٲسی ضلعہٕ کٮ۪ن پکن وول چناب دٔریاوس پٮ۪ٹھ تیار گژھن وول ریلوے برج۔ مُلکی سطحٕچہِ انجینئرنگ ہُنٛد چھُ یہِ سُہ نایاب نموٗنہٕ، ییٚمِچ اصل شکل اختیار کرنٕچ الٹہٕ گنتی شروع چھِ گٔمٕژ۔ تمام قٕسمن ہٕنٛزٕ مُشکِلہٕ دوٗر کٔرِتھ چھِ اتھ حتمی شکل عطا کرنٕچ تیٲری ٲخری مرحلس تام وٲژمٕژ تہٕ ییٚمہِ ؤری کِس ٲخرس تام چھُ یہِ تیار کرنُک ہدف تھاونہٕ آمُت۔ تہٕ قٲبلِ ذِکر چھُ زِ یہِ چھُ دُنیاہُک ساروٕے کھۄتہٕ تھوٚد کٔدل، یُس ایفل ٹاور کھۄتہٕ 35 میٹر تھوٚد چھُ۔ بہت زیادہ بینیفٹ ہونے والا ہے، چاہے ہم ٹورزم سیکٹر۔ بڑٕ بوٚڑ بینیفٹ چھُ گژھن وول۔ ییٚتہِ اگر أسۍ کتھ کرو ٹورزمٕچ یا کٔشیٖرِ منٛز یِنٕچ گژھنٕچ، اسہِ چھُ اکثر وُچھمُت زِ کٔشیٖرِ چھِ ونٹر سیزنس منٛز مُلکہٕ کیو باقٕے حصو سۭتۍ ژھٮ۪نہٕ گژھان، تِکیازِ تور واتنس تام چھُ وُنہِ اکُے روٗٹ۔ ییٚلہِ یہِ سون برج کمپلیٹ گژھِ تہٕ یہِ بنہِ بوٚڑ ذٔریعہٕ یِنس گژھنس۔ جموں کشمیرس منٛز ریلوے رقبہٕ بڑاونہٕ تہٕ آواجٲیی ہٕنٛزن سہوٗلیژن منٛز اضافہٕ کرنہٕ خٲطرٕ چھُ یہِ سنگِ میل ثٲبت سپدن وول۔ سٲبق وزیر اعظم اٹل بہاری واجپایی ین اوس امہِ کٔدلٕچ تعمیٖر توسیع ہُنٛد عزم کوٚرمُت تہٕ یہِ اعلان شدٕ قومی پروجیکٹ مکمل کرنس چھُ وزیر اعظم نریندر مودی خاص پٲٹھۍ توجہ دِوان۔ لہذا چھِ امہِ پروجیکٹٕچ کٲم جنگی سطحس پٮ۪ٹھ کرنہٕ یِوان تہٕ امچہِ مضبوٗطی ہُنٛد اندازٕ ہیٚکہِ ییٚمہِ کتھِ سۭتۍ لگاونہٕ یِتھ زِ یہِ ہیٚکہِ ساروٕے کھۄتہٕ بوٚڑ بُنیُل آسٲنی سان ژٲلِتھ تہٕ امہِ علاوٕ چھُ امہِ کٔدلُک لایف سپین 100 ؤری کھۄتہٕ زیادٕ تہٕ یہِ چھُ دُنیاہس برونٛہہ کنہِ اکھ مثال بنن وول۔ More than 1000 people ابھی کام بکل تہٕ کوڈی مِلاونہٕ خٲطرٕ چھُ 1000 کھۄتہٕ زیادٕ لُکھ کٲم کران۔ صُبحٕکہِ وقتہٕ چھِ ٹول باکس میٹنگ سپدان، یتھ منٛز سیفٹی ہٕنٛز زانکٲری دِنہٕ چھِ یِوان۔ تِمن برونٛہہ کنہِ کم ایشوز ہٮ۪کن برونٛہہ کُن یِتھ، تمہِ خٲطرٕ چھِ سیفٹی افسر تِمن بیدار کران۔ ییٚتہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ کٲم ڈِفاین کرنہٕ یِوان تہٕ ییٚمِس ورکرس کیٛاہ کٲم چھِ، تٔمِس چھِ سۄ دِنہٕ یِوان۔ پرٛٮ۪تھ ہفتہٕ چھُ تِمن ہیلتھ چیک اپ کرنہٕ یِوان تہٕ ییٖتِس تھزرس پٮ۪ٹھ کٲم یِم زن یِم کران چھِ، تِمن گژھِ نہٕ کانٛہہ ڈِفِکلٹی یِنۍ۔ کٔشیٖر ریل نیٹ ورکس سۭتۍ جوڑنہٕ خٲطرٕ چھُ یہِ برج مزید اہمیت ہُنٛد حٲمِل۔ کٹرا بانہال ریل سیکشن چھُ کُلہُم پٲٹھۍ 110 کلومیٹر زیوٗٹھ تہٕ اتھ پٮ۪ٹھ چھِ 26 بٔڑۍ تہٕ 11 لۄکٕٹۍ برج۔ 17 کٔدلن ہٕنٛز لمبٲیی چھِ 7 کلومیٹر تہٕ اتھ منٛز چھِ 35 ٹنلہٕ تہٕ اتھ منٛز چھِ 27 اہم ٹنلہٕ تہٕ اتھ منٛز چھِ ٲٹھ ایسکیپ ٹنلہٕ تہِ شٲمِل۔ اتھ منٛز چھِ ساروی کھۄتہٕ زیٖٹھ ٹنل T49، ییٚمیُک زیچھر تقریباً 13 کلومیٹر چھُ۔ ریاسی ہٕنٛدِ بکل تہٕ کوڑی گامس درمیان چھُ یہِ ٹنل بناونہٕ یِوان تہٕ یہِ بننہٕ سۭتۍ گژھِ کٔشیٖرِ تام سیوٚد ریلہِ ذٔریعہٕ واتنُک خواب پوٗرٕ۔ ہماری پریسٹیجیس جو ریلوے لائن جو ہے، جس کو سٲنۍ پریسٹیجس ریلوے لاین یۄس چھِ، یہِ کرِ کنیکٹ کٹرا ریلوے سٹیشن وادی سۭتۍ۔ تتہِ چھُ سون ریاسی نِش اکھ، یتھ زن گرڑدھار ناو چھُ، تتہِ تہِ چھُ برج بنان۔ دۄشوے کٔدل، اکھ کوڑی تہٕ دوٚیِم گرڑدھار وول چھُ، دۄشوے چھِ پننہِ حسابہٕ انجینئرنگ ماحول۔ درُس مُلکٕکۍ لوٗکھ چھِ وُنہِ تہِ وٕچھنہٕ خٲطرٕ یِوان، ییٚلہِ یہِ کمپلیٹ گژھِ، تہٕ وۄمید چھِ زِ بٔڑِس تعدادس منٛز یِن لوٗکھ یہِ وٕچھنہٕ خٲطرٕ۔ برجس أنٛدۍ پٔکۍ علاقن منٛز چھِ ترقیتی منصوبن پٮ۪ٹھ عمل کرنہٕ آمٕژ۔ اتھ منٛز چھِ ہتہٕ بٔدۍ کلومیٹر سڑکن ہٕنٛز تعمیٖر توسیع تہِ شٲمِل۔ یہِ چھُ ریل کنیکٹیویٹی ہٕنٛدِ لحاظہٕ تہِ اہم پروجیکٹ، سۭتی چھُ ٹورزمس تہِ پوچر دِنس منٛز مددگار ثٲبت گژھن وول۔ سُہ امہِ لحاظہٕ زِ ییٚتہِ کٮ۪ن خوٗبصوٗرت نظارن خٲطرٕ چھِ یوٚت یِنہٕ وٲلۍ یِم زن سیاح چھِ، تِم تہِ رٲغب گژھانٕے، تہٕ یُتھُے وۄنۍ ییٚتِکۍ یِم نظارٕ وٕچھن، تِم گژھن اَتھ کُن زیادَے مُہِتھ۔ یہِ نایاب برج یُس چھُ، یُتھُے یہِ تیار گژھِ، تہٕ یہِ بنہِ تِہنٛدِ پسندُک تہِ بٲعث۔ جسمٲنی طور گوٚژھ انسان صحت مند آسُن، تٔمِس خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ کٲم سہل گژھان۔ اتھن تہٕ کھۄرو سۭتۍ موزوٗر آسنہٕ کِنۍ چھُ یہِ دٔپِتھ تہِ زندگی ٹھٔہرِتھ زن گژھان۔ یِتھٮ۪ن لوٗکن چھنہٕ ہمدردی ہٕنٛز ضروٗرت آسان، بلکہِ سہارٕچ ضروٗرت۔ اکھ تیُتھ سہارٕ، ییٚمہِ سٕنٛز تٕہنٛز زندگی منٛز خۄشحٲلی اننہٕ یِیہِ، ییٚمہِ سۭتۍ سُہ پنٕنۍ کٲم آسٲنی سان کٔرِتھ ہیٚکہِ۔ تِتھۍ لوٗکھ، یِم کُنہِ وجہ کِنۍ یِمو اتھو کھۄرو روٚژھۍ گٲمٕتۍ چھِ، تِم پننٮ۪ن کھۄرن پٮ۪ٹھ کھڑا گژھنہٕ خٲطرٕ آو پٔتمٮ۪ن دۄہن پونچھ ضلعس منٛز امہِ مقصدٕ غٲر سرکٲرۍ ادارٕ طرفہٕ اکہِ کیمپُک اہتمام کرنہٕ، تہٕ غٲر سرکٲرۍ ادارٕ چہِ اتھ مُہِمہِ منٛز اوس پولیس تہِ اتھواس حٲصِل۔ میں ان کا اپنا شکر گزار ہوں، پریتم۔ بہٕ چھُس پریتم چیریٹیبل ٹرسٹُک تہٕ جموں کشمیر پولیسُک شُکر گزار، یِہنٛدِ طرفہٕ اسہِ آرٹیفیشل لمبس مہیا کرنہٕ آیہِ۔ امہِ سۭتۍ چھُس بہٕ اصل پٲٹھۍ پٔکِتھ ہٮ۪کان، تہٕ مےٚ اوس ایکسیڈنٹ گوٚمُت، تہٕ تمہِ کِنۍ ٲس مےٚ زنٛگ ژھیٚنمٕژ۔ بہٕ اوسُس ویٖل چیرِ منٛز یور آمُت، تہٕ وۄنۍ لوٚگ مےٚ ییٚتہِ آرٹیفیشل لمب، یتھ پٮ۪ٹھ بہٕ پانہٕ پٔکِتھ چھُس ہٮ۪کان تہٕ پانے چھُس پنٕنۍ سٲرٕے کٲم کٔرِتھ ہٮ۪کان۔ سرحدی علاقن منٛز روزن والٮ۪ن لوٗکن چھُ سرحد اپارِ جنگ بندی معاہدٕچ خلاف ورزی ہُنٛد خمیازٕ بھوگُن پٮ۪وان۔ پاکستان طرفہٕ سپدن واجنہِ گولہٕ بٲری دوران امہِ کِس زدس منٛز یِنہٕ سۭتۍ چھُ لوٗکن اتھو کھۄرو نِش محروم گژھُن پٮ۪وان تہٕ جسمٲنی طور امہِ نۄقصان سۭتۍ چھِ تِمن دۄہ دِش ہٕنٛز کٲم پوٗرٕ کرنس منٛز تہِ پریشٲنی تُلٕنۍ پٮ۪وان۔ لہذا گٔژھۍ نہٕ تِم کٲنٛسہِ ہٕنٛدِ اتھِ رٔٹِکۍ محتاج روزٕنۍ تہٕ گٔژھۍ پننٮ۪ن کھۄرن پٮ۪ٹھ کھڑا گژھٕنۍ تہٕ پنٕنۍ ذمہٕ دٲری پانے پوٗرٕ کٔرِتھ ہٮ۪کٕنۍ۔ امہِ خٲطرٕ اوس امہِ کیمپُک اہتمام کرنہٕ آمُت۔ یہِ سہارٕ میلنہٕ سۭتۍ چھےٚ قۄدرتی پٲٹھۍ موزوٗر لُکھ راحت محسوٗس کران۔ بارڈر ڈسٹرکٹ ہونے کی وجہ سے یہاں پہ کافی بارڈر ڈسٹرکٹ آسنہٕ کِنۍ چھِ ییٚتہِ واریاہ تعدادس منٛز امہِ قٕسمٕکۍ لُکھ موٗجوٗد، یِم فزیکلی چیلنج چھِ، چاہے سُہ ماین بلاسٹ سۭتۍ ٲسۍتن گوٚمُت یا پتہٕ سیز فائر وایلیشنہٕ کِنۍ۔ امہِ قٕسمہٕ کہِ پروگرامٕچ اہمیت چھِ بیٚیہِ تہِ بڑان۔ وۄنۍ چھِ سول سوسائٹی تہٕ باقٕے لُکھ تہِ اتھ سۭتۍ جُڑان۔ بہٕ چھُس پنُن پان بڑٕ خۄش نصیب سمجھان زِ جموں کشمیر پولیس چھُ اتھ منٛز اسہِ اتھواس دِوان، تاکہِ أسۍ ہٮ۪کو اکھ اصل سوسائٹی فریم کٔرِتھ۔ پونچھ ضلع کِس سرحدی علاقس نکھٕ روزن والٮ۪ن خٲطرٕ چھُ یہِ بوٚڑ قدم۔ دراصل چھنہٕ یِم تِم لُکھ یِم زن جسمٲنی طور صرف موزوٗرٕے یوت چھِ، بلکہِ چھِ واریاہ پسماندٕ تہِ۔ یِمن خدمتن ہٕنٛدۍ ذٔریعہٕ ہٮ۪کن تِم موزوٗر لُکھ پننِس معاشرس منٛز عام لُکن ہٕنٛدۍ پٲٹھۍ کٲنٛسہِ پٮ۪ٹھ محتاج روزنہٕ بغٲر پنُن مقام حٲصِل کرنٕچ ہٮ۪مت تھٲوِتھ۔ تِہنٛزِ امہِ ہمتہِ ہٕنٛدِ جذبہٕ سۭتۍ چھُ تِمن کٲنٛسہِ پٮ۪ٹھ منحصر نہ روزنُک عزم فراہم کوٚرمُت تہٕ وقتاً فوقتاً چھُ ییٚتہِ کیمپُک اہتمام کرنہٕ یِوان۔ ہتہٕ بٔدۍ تعدادس منٛز چھِ لُکن آرٹیفیشل لِمبس تہٕ اتھٕ مہیا کرنہٕ یِوان تہٕ امہِ قٕسمہٕ کیو کیمپو طرفہٕ یُس زن مہیا خدمات چھِ یِوان کرنہٕ، تمہِ سۭتۍ چھِ تِم مستفید سپدان۔ اس میں جو سیوک ایکشن پروگرام ہے، اتھ منٛز یُس سِوِک ایکشن پروگرام چھُ، سُہ چھُ جموں کشمیر پولیسُک، یُس اسہِ پنُن اتھٕ واس دِوان چھُ۔ اتھ درمیان اوس سون یہِ سلسلہٕ اپریل سنہٕ 2020 منٛز شروع گوٚمُت۔ اسہِ اوس ایس ایس پی صٲبس ریکویسٹ کوٚرمُت زِ أسۍ چھِ آرٹیفیشل لِمبن ہُنٛد کیمپ پونچھس منٛز لگاوُن یژھان۔ ویلی تہٕ ییٚتہِ اوس اسہِ دۄیہِ لٹہِ کیمپ لگومُت۔ پتہٕ چلے پروسیس تہٕ ڈی جی پی صٲبن دیُت اسہِ اپروول۔ پرٛٮ۪تھ انسان سٕنٛز چھِ یہِ خواہش آسان زِ سُہ کرِ پنٕنۍ ذمہٕ دٲری پانے پوٗرٕ۔ سُہ گوٚژھ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ زندگی بسر کرُن تہٕ سمٲجی سطحس پٮ۪ٹھ گوٚژھ نہٕ سُہ بیوٚن روزُن۔ مگر ییٚلہِ انسان کُنہِ وجہ کِنۍ بے بس گژھان چھُ، پتہٕ چھُنہٕ دوٚیمٮ۪ن پٮ۪ٹھ محتاج روزنہٕ بغٲر کانٛہہ متبٲدل تہِ أمِس روزان۔ قۄدرتی چھِ یِم حالات انسانس کمزور بناوان تہٕ موزوٗر لُکن ہٕنٛزِ یِموٕے مُشکِلہٕ سہل بناونہٕ خٲطرٕ تہٕ تِہنٛدِ حوصلہٕ یُس زن چھُ سُہ برقرار تھاونہٕ کہِ مقصد آیہِ تِم کھۄرن پٮ۪ٹھ کھڑا کرنٕکۍ انتظام کرنہٕ۔ قۄدرت گوٚژھ تِمن اصل پٲٹھۍ سہارٕ دیُن تہٕ أتھۍ طرزِ زندگی یۄس زن تِہنٛز چھےٚ سُہ بہتر بناونہٕ خٲطرٕ چھُ یہِ اہم ثٲبت سپدن وول۔ جموں کشمیر کٮ۪ن گٲمی علاقن ہٕنٛز تصویر چھنہٕ بدلن ہیژمٕژ۔ یہِ بہتر بدلاو چھُ ییٚتہِ بحال سپدان تہٕ آواجٲہی ہٕنٛز سہوٗلیت بڑنہٕ کِنۍ گٲمی علاقن ہٕنٛز کنیکٹیویٹی گٔژھ شہرن تام روزٕنۍ۔ امہِ خٲطرٕ چھُ پردھان منتری گرامین سڑک منصوبُک آغاز 25 دسمبر سنہٕ 2000 منٛز کرنہٕ آمُت۔ اتھ پٮ۪ٹھ عمل آوری کران چھِ تمام دوٗر دراز علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع اولین ترجیح دِنہٕ یِوان۔ اتھ تحت چھُ یونین ٹیریٹری ہٕنٛدِس اُدھم پور ضلعہٕ کہِ رام نگر علاقہٕ کہِ پاتھا پٮ۪ٹھٕ رانگ ولیجس تام سڑکہِ ہٕنٛز تعمیٖر توسیع ہٕنٛز کٲم پوٗرٕ کرنہٕ یِوان تہٕ یہِ بننہٕ سۭتۍ گژھِ امہِ علاقہٕ کٮ۪ن درجن واد گامن درمیان آواجٲہی آسان۔ ادھر ٹھیک کام چل رہا ہے، پہلے ییٚتہِ چھِ ٹھیٖک کٲم چلان۔ گۄڈٕ اوس رام نگرٕ پٮ۪ٹھ یوٚتام واریاہ وقت لگان تہٕ واریاہ مُشکِل آسہٕ پیش یِوان۔ اگر کانٛہہ بٮ۪مار پٮ۪وان اوس یا کانٛہہ ضروٗری کٲم ٲس پٮ۪وان تہٕ یِنس گژھنس ٲس دِقت گژھان۔ مگر وۄنۍ یہِ روڈ بننہٕ سۭتۍ چھِ لُکن بٔڑ راحت میلان تہٕ سٲنۍ یُس زن دۄہ مٔزوٗرۍ چھِ، سۄ تہِ چھِ پکان تہٕ سڑکہِ ہُنٛد میلہِ فٲیدٕ تہِ۔ پردھان منتری گرامین سڑک منصوبس تحت چھِ گٲمی علاقن ہٕنٛز تصویر بدلنس منٛز بٔڑ کامیٲبی درج گژھان۔ قٲبلِ ذِکر چھُ زِ اتھ تحت چھُ 500 کھۄتہٕ زیادٕ آبٲدی والٮ۪ن علاقن سڑکن سۭتۍ جوڑنُک عزم کرنہٕ آمُت تہٕ پہٲڑی علاقن منٛز چھِ 250 تام آبٲدی وٲلۍ علاقہٕ تہِ اتھ منٛز شٲمِل۔ کتھ اگر جموں کشمیرٕچ کرو، تہٕ اتھ منصوبس تحت چھِ ییٚتہِ الگ الگ علاقہٕ مِلٲوِتھ 10517 کلومیٹر سڑکہِ ہٕنٛز تعمیٖر توسیع سۭتۍ سۭتۍ اہمیت سٕنٛدۍ حٲمِل 84 کٔدلن ہٕنٛز تعمیٖر توسیع ہٕنٛز کٲم تہِ پوٗرٕ سپٕزمٕژ۔ آواجٲہی ہٕنٛز سہوٗلیت بڑنہٕ سۭتۍ چھِ لُکن ہٕنٛز مُشکِلہٕ آسان سپدان۔ ہم نے 2 مہینے ہو گیا ادھر کام کرتے میں۔ 2 رٮ۪تھ گٔیہِ ییٚتہِ کٲم کران۔ امہِ سۭتۍ چھُ اَسہِ کٲفی راحت میلان تہٕ گۄڈٕ ٲس نہٕ ییٚتہِ زانٛہہ گٲڑۍ میلان۔ وۄنۍ گوٚو گاڑٮ۪ن ہُنٛد یُن گژھُن تہِ شروٗع۔ أسۍ چھِ بڑٕ خۄش۔ یہِ روڈ بننٕکۍ چھِ واریاہ فٲیدٕ۔ امہِ ذٔریعہٕ چھُ لُکن روزگار تہِ میلان تہٕ سٲنۍ دۄہ مٔزوٗرۍ تہِ چھِ میلان۔ أسۍ چھِ روزی روٹی تہِ پکناوان۔ اگر کانٛہہ بٮ۪مار چھُ گژھان تہٕ تٔمِس چھُ ہسپتال گژھنٕچ ضروٗرت تہٕ 10 منٹن منٛز چھِ گٲڑۍ یِوان۔ گٲمی علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع ہٕنٛز چھِ قۄدرتی درکار تہٕ مُشکِل جغرافیٲیی بناوت وٲلِس یِمن علاقن منٛز چھِ آواجٲیی ہٕنٛز مُشکِل عام۔ تِمن چھُ کم دوٗرٮ۪ر طے کرنہٕ خٲطرٕ زیٖٹھ وتھ طے کرنہٕ پٮ۪وان، مگر مُختٔلِف علاقن منٛز سڑکن ہٕنٛز تعمیٖر توسیع سۭتۍ چھِ تٕہنٛزٕ مُشکِلہٕ آسان گژھان تہٕ سۭتی چھِ امہِ ذٔریعہٕ گٲمی علاقن منٛز نوجوان روزگار مُہیا کرنس منٛز تہِ امہِ سۭتۍ مدد میلان۔ اتھ علاقس منٛز چھُ سڑکن ہٕنٛز تعمیٖر توسیع گژھنہٕ سۭتۍ بجہِ آبٲدی راحت واتن وول۔ इस साल का जो हमारा टारगेट है। ییٚمہِ ؤری یُس سون ٹارگیٹ چھُ، سُہ چھُ 150 کلومیٹرن تام، یتھ پٮ۪ٹھ أسۍ اپریلس تام تقریباً 60 یُس زن کلومیٹر سڑک چھِ، تتھ بلیک ٹاپنگ کرو۔ تہٕ ایمپلایمنٹ جنریشنہِ ہٕنٛز کتھ اگر أسۍ کرو، تہٕ روٗرل پاپولیشنہِ منٛز سانیو سڑکن ہٕنٛدِ وجہ کِنۍ میلہِ 30 فیصد بے روزگار نوجوانن روزگار۔ PMGSY یعنی پردھان منتری گرامین سڑک منصوبہٕ یُس چھُ، تتھ تحت اگر أسۍ ڈیولپمنٹٕچ کتھ کرو، تہٕ پرٛٮ۪تھ ہیبِٹیشن ٹچ کرنٕچ چھِ یوجنا۔ جموں کشمیر چھُ نٔوِس دورس منٛز دٲخل سپدان تہٕ ییٚتہِ چھُ امن و امان قٲیِم گژھان۔ لوٗکن ہٕنٛزن سہوٗلیژن منٛز چھُ اضافہٕ درج گژھان تہٕ ترقیتی منصوبہٕ چھِ پوٗرٕ کرنہٕ یِوان۔ تتھ بُنیادس پٮ۪ٹھ چھُ لوٗکن مقٲمی سطحس پٮ۪ٹھ روزگار تہِ مُہیا سپدان۔ تمام قٕسمن ہٕنٛدۍ اقدامات کرنہٕ سۭتۍ چھُ لوٗکن ہٕنٛزِ طرزِ زندگی منٛز تہِ بہتر بدلاو درج گژھان تہٕ یہِ چھِ ییٚتِچ نٔو تصویٖر پیش کران۔ جموں کشمیرس منٛز نوٚو نظام قٲیِم کرنُک اوس یِہوٚے مقصد تہٕ لُکھ چھِ اتھ سۭتۍ اتفاق تہِ تھاوان زِ ییٚتہِ درج سپدان بہتر بدلاو چھُ نٔوِس نظامس تحت مُمکِن سپدان۔ आप देख रहे हैं।